السلام علیکم، آز بناوو أسۍ تِلہٕ کَڑٕ تِتھی، یِتھۍ أسۍ بازرٕ چھِ اَنان مۄنجہِ گٔنٛڈِس نِش۔ واریاہ مَزٕدار، واریاہ سہل تہِ آسان تہٕ بیٚیہِ صاف تہٕ شِفاف۔ وۄمید چھِ زِ تۄہہِ تہِ یِنو یِم پَسنٛد تہٕ تُہۍ تہِ بَنٲیِو یہِ گَرِکٮ۪ن بٲژَن باپَتھ۔ پٔکِو کَرو أسۍ جلدی جلدی شروٗع۔ بہٕ گوٚوُس بازر تہٕ اَتہِ چھِ مےٚ أنۍ مٕتۍ یِم کَڑٕ۔ یِم چھِ ہوٚکھۍ کَڑٕ۔ اگرے اَسہِ مسالہٕ ژوٚٹ آسہِ بَناوٕنۍ تہٕ یِمنٕے کَڑَن چھِ مسالہٕ ژوٚٹ تہِ بَنان۔ سُہ چھُ مےٚ پٔتمِس ویٖڈیوَس منٛز تۄہہِ سۭتۍ شِیر کوٚرمُت۔ تہٕ یَتھ ترٛاوٕ بہٕ توٚت رَسُر ہیوٗ آب گۄڈٕنٮ۪تھ تہٕ یہِ تھاوو أسۍ راتَس وَزناونہٕ باپَتھ۔ ییٚمہِ دۄہ تہِ تِلہٕ کَڑٕ آسَن بَناوٕنۍ، کالَے تھوٚو یہِ کَڑٕ وَزناونہٕ باپَتھ۔ یَتھ ڈَبَس منٛز چھُ مےٚ تھوٚومُت یہِ توٚملہٕ اوٹ، تِکیٛازِ یِم تِلہٕ کَڑٕ بَناونَس منٛز کَرو أسۍ یِہوٚے توٚملہٕ اوٹ اِستعمال۔ تہٕ یَتھ ترٛاوٕ بہٕ 1.5 کَپ یہِ توٚملہٕ اوٹ۔ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ نوٗنہٕ چمچہٕ اَکھ تہِ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ مَولہِ پاوڈر۔ یہِ چھُ مَولہِ پاوڈر آسان، یہِ چھُ رنٛگہٕ بدلہٕ اِستعمال یِوان کرنہٕ۔ یِم زَن مۄنجہِ گٔنٛڈۍ چھِ، تِم چھِ رنٛگ ترٛاوان یِمَن تِلہٕ کَڑَن، مگر أسۍ کَرو ییٚتٮ۪ن مَولہِ پاوڈر اِستعمال۔ مَولہِ سۄکھٕ بٔلِس آبَس منٛز ترٛوو مےٚ یہِ 1 چمچہٕ مَولہِ پاوڈر تہٕ یہِ رَلاوہون اَصٕل پٲٹھۍ تہٕ یہِ گژھِ وۄزُل نار ہیوٗ۔ مَولہِ آب تیار کٔرِتھ ترٛاوَن بہٕ یَتھ ٲٹِس تہٕ کَڑَس سۭتۍ یہِ تہٕ لاگہون أسۍ وۄنۍ یہِ پانہٕ ؤنۍ رَلاوُن۔ آب چھُ ییٚتٮ۪ن ترٛاوُن کَمٕے پَہَم، نَتہٕ بَنہِ یہِ راب ہِش۔ اَتھ چھَنہٕ سۄ راب ہِش بَناوٕنۍ کینٛہہ، یہِ چھُ تھاوُن تھوڑا سا ہوٚکھُے ہوٚکھُے۔ ییٚتٮ۪ن چھُ اَتھٕ لاگُن ضروٗری تہٕ اَتھٕ سۭتی رَلاوہون أسۍ یہِ تہٕ کَرہون أسۍ یہِ تیار۔ وٕچھِو حظ، یہِ بیٹر چھُ وۄنۍ تیار تہٕ یَپٲرۍ نی مےٚ تٲو، تایہِ منٛز ترٛاوٕ بہٕ یہِ گُلہِ آفتاب تیٖل۔ تُہۍ کُس تیٖل چھِو اِستعمال کَران گَرِ، تُہۍ ہیٚکِو کانٛہہ تہِ تیٖل اِستعمال کٔرِتھ۔ تہٕ تیٖل گرم گٔژھتٕے تُلہٕ بہٕ اَتھٕ سۭتی یہِ کَڑٕ مۄٹھا مۄٹھا تہٕ اَتھٕ سۭتی ترٛاوَن بہٕ یہِ تِلَس منٛز رَژھا رَژھا دوٗر دوٗرٕے۔ تہٕ یِم چھِ اَسہِ ڈیٖپ فرٛاے کَرٕنۍ، مطلب یِم چھِ اَسہِ بۄڑنٲیِتھ تَلٕنۍ۔ یِم گژھن ترٛوٚش ترٛوٚش، وۄزٕلۍ نار ہی گژھٕنۍ۔ ییٖتیٛاہ یِم ترٛوٚش چھِ بَنان، تیوٗتاہ چھُ پَتہٕ یِمَن تِلہٕ کَڑَن یِوان مَزٕ۔ تُہۍ بَنٲیزیو یِم ضروٗری، تُہۍ وٕچھِو تۄہہِ تہِ کیُتھ مَزٕ لَگِوٕ۔ تہٕ دوٗر دوٗر ترٛٲیِتھ چھُ اَسہِ یہِ گیس تھاوُن تَلہٕ لوٚت تہٕ لٔتھسٕے پٮ۪ٹھ چھِ اَسہِ یِم تِلہٕ کَڑٕ ترٛوٚش ترٛوٚش کَرٕنۍ۔ لٔتھسٕے پٮ۪ٹھ تَلنہٕ سۭتۍ چھُ اَتھ یہِ تیٖل اَندَر تہِ اَژان تہٕ یِم چھِ أنٛدرٕ تہِ پَتہٕ ترٛوٚش ترٛوٚش یِوان۔ تُہۍ چھِو وٕچھان، گۄڈٕنِچ لِو گٔے اَسہِ تیار تہٕ یِم گٔے وۄنۍ ترٛوٚش ترٛوٚش تہٕ یِم کَڑَکھ بہٕ یَتھ پَلیٹَس پٮ۪ٹھ تہٕ یَتھ ترٛاوٕ بہٕ وۄنۍ دوٚیِم لِو تہِ تہٕ کَرہون أسۍ یہِ تہِ تیار۔ تہٕ یَپٲرۍ چھُ مےٚ مصالہٕ تہِ تیار تھوٚومُت کٔرِتھ تہٕ یِم تِلہٕ کَڑٕ ترٛاوہوکھ أسۍ یَتھ پَلیٹَس پٮ۪ٹھ۔ یِم چھِ ترٛوٚش ترٛوٚش تہِ، مَزٕدار تہِ تہٕ شوٗبہِ دار تہِ۔ مصالہٕ باپتھ چھُ مےٚ نوٗنہٕ پیوٗنٛتاہ، مرژٕوانٛگن پیوٗنٛتاہ، بیٚیہِ چھُ اَتھ تھوڑا سا چاٹ مصالہ ترٛٲیِتھ۔ مصالہٕ تیار کٔرِتھ چھَکہٕ بہٕ ییٚتھۍ تِلہٕ کَڑَس یہِ پٮ۪ٹھٕ تہٕ کھٮ۪مہون أسۍ یہِ گرما گرم۔ ییٚلہِ تہِ کُنہِ وۄرثَس پٮ۪ٹھ ٲسۍ گژھان یا آستانَن پٮ۪ٹھ ٲسۍ گژھان، تَتہِ ٲسۍ اَنان یِم تِلہٕ کَڑٕ أسۍ ضروٗری تہٕ مَزٕ اوس لَگان۔ وۄمید چھِ تۄہہِ تہِ آسنو یِم تِلہٕ کَڑٕ پَسنٛد آمٕتۍ۔ تُہۍ تہِ بَنٲیزیو، لیکھان ٲسۍزیو کَمٮ۪نٛٹ سیٚکشَنَس منٛز کَتہِ پٮ۪ٹھ چھِو وٕچھان تُہۍ یِم سٲنۍ ویٖڈیوز۔